واریاہ چھِ آسان مجذوٗب، کیٛاہ چھِ آسان؟ ننہٕ وٲری، نٮ۪تہٕ نٔنی، پَیی نہٕ چِلَے کلان کیٛاہ گوٚو تہٕ جوٗن کیٛاہ گوٚو تہٕ جُلَے کیٛاہ گوٚو، دِتَس کینٛہہ تہٕ متہٕ دِتَس کِہیٖنۍ۔ اور اگر نہٕ تِم کھٮ۪ن تہِ، تِم بَچَن توتہِ، تِم بَچَن، کیٛازِ بَچَن، سُہ چھُ الگ مسلہٕ۔ تہٕ وۄنۍ کَتہِ تٔمِس پَتہ ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو، اَلہٕ یَلہٕ کیٛاہ گوٚو تہٕ ہُہ کیٛاہ گوٚو۔ گوٚو جذبَس منٛز، أڑۍ ژٔلۍ جنٛگل، بیٖٹھۍ توٗرۍ، أڑۍ کَتہِ تام۔ دوٚپُس، لالو، ہتا ژٕ نِش کرنہِ چِلَے کلان یی نا پَتہٕ۔ یہِ چھُ دَپان، چِلَے کلان کیٛاہ گوٚو؟ چِلَے کلان؟ أمِس کَتہِ چھُ پَتہ؟ ہتا ٹاٹھیا، ڈیوٹی چھِ نا گژھُن 10:30 بجے، آز چھے 10 بجے حٲضری۔ یہِ چھُ دَپان، سُہ کیٛاہ گوٚو ڈیوٹی؟ تہِ کیٛاہ گوٚو؟ بظٲہِر چھِ وٕچھان، مگر یہِ چھُیی نہٕ ییٚتہِ۔ وجہ؟ یہِ چھُ گوٚمُت محو پنٛنِس روحَس۔ کٔمِس؟ یہِ گوٚو توٗرۍ۔ واریاہ چھِ آسان مجذوٗب، کیٛاہ چھِ آسان؟ ننہٕ وٲری، نٮ۪تہٕ نٔنی، پَیی نہٕ چِلَے کلان کیٛاہ گوٚو تہٕ جوٗن کیٛاہ گوٚو تہٕ جُلَے کیٛاہ گوٚو، دِتَس کینٛہہ تہٕ متہٕ دِتَس کِہیٖنۍ۔ اور اگر نہٕ تِم کھٮ۪ن تہِ، تِم بَچَن توتہِ، تِم بَچَن، کیٛازِ بَچَن، سُہ چھُ الگ مسلہٕ۔ تہٕ وۄنۍ کَتہِ تٔمِس پَتہ ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو، اَلہٕ یَلہٕ کیٛاہ گوٚو تہٕ ہُہ کیٛاہ گوٚو۔ گوٚو جذبَس منٛز، أڑۍ ژٔلۍ جنٛگل، بیٖٹھۍ توٗرۍ، أڑۍ کَتہِ تام۔ وجہ؟ دُنیہٕچ کٲم چھُ اِنسان أنٛزراوان عقلہِ سۭتۍ۔ کَمہِ سۭتۍ؟ ییٚلہِ عقلٕے اوٗرۍ گٔے، اَمیُک معنی گوٚو، أمِس چھُ جسمٕے یوت، عقل چھیی نہٕ ییٚتہِ، أمِس کَتہِ چھِ پَتہ سۄ کَتہِ کیٛاہ گوٚو تہٕ کرٛہُن کیٛاہ گوٚو؟ ہاں، کٲنٛسہِ چھُ گژھان خۄداے دِیِن نجات عقلے کینٛہہ، کیٛاہ؟ تَتھ چھِ وَنان پاگل۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ تٔمِس چھِ نِوان مٮ۪نٹَل ہسپتال، نِیِن سا یِہوٚے۔ بیٛاکھ چھُ گژھان جذبَس منٛز، کَتھ منٛز؟ یہِ چھُ واریاہ زیوٗٹھ موضوٗع، یہِ چھُنہٕ مےٚ وٕنکیٚس بیان کَرُن کِہیٖنۍ۔ تٔمِس چھُ ہاوان کینٛہہ پروردگار۔ سُہ ییٚلہِ وٕچھان، سُہ چھُ گژھان تٔتھۍ منٛز، سُہ چھُ گژھان، گوٚو محو تٔتھۍ منٛز۔ تٔمِس وَنو نہٕ پاگل کینٛہہ، تٔمِس وَنو مجذوٗب۔ کیٛاہ وَنوس؟ مجذوٗب گوٚو سُہ۔ سُہ چھُ گژھان فنٲیتَس منٛز۔ کَتھ منٛز؟ گوٚو فنٲیتَس منٛز۔ پاگل وَنوس نہٕ کینٛہہ، نعوذ باللہ من ذالک۔ وجہ چھُ، تٔمِس چھِ عقل برابر، مگر ییٚتہِ چھَس نہٕ کِہیٖنۍ، ییٚتہِ چھَس نہٕ۔ تہٕ اگر اِنسان پنٛنِس روحَس وٕچھِ، کٔمِس وٕچھِ؟ عقل گژھِ روحَس سۭتۍ۔ کٔمِس سۭتۍ گژھِ؟ دانہِ کُس چھۄمبہِ، تھٔجوان کُس سنبھالہِ، ڈیوٹی کُس گژھِ، اور مکان کُس بنایہِ تہٕ نکاح کُس پرِ تہٕ جنازٕ کٔمِس پرن تہٕ غسل کُس دِیہِ، سبق کُس پرنایہِ تہٕ سبق کُس پرِ، یہِ مۄکلہِ نظامٕے دُنیاہُک۔ اس لیے پروردگارن فرموو، بہٕ تھاوَن کھٔٹِتھ روح۔ کیٛاہ تھاوَن؟ ملٲیِک اگر بوزنہٕ یِن تہٕ گۄڈٕ چھُ تِمن، تہِ چھُ ایمان اَنُن، مگر أسۍ ہٮ۪کوکھ نہٕ وٕچھتھٕے۔ سوال کیٛازِ؟ اکھ اکھ ملک چھُ تیوٗتاہ بوٚڑ، یُس یہِ وٕچھِ، تٔمِس گژھِ ہارٹ اٹیک۔ یُس یہِ وٕچھِ ملکس، تٔمِس کیٛاہ گژھِ؟ مرن سٲری، اتہِ کیٛاہ روزِ بقایا؟ سوال، ملک کۭتیاہ بٔڑۍ چھِ؟ علامہ جلال الدین سیوطی علیہ رحمہ چھُ لیوٚکھمُت، أڑۍ ملک چھِ تیٖتیٛاہ بٔڑۍ، تیٖتیٛاہ بٔڑۍ، اگر ستن سمندرن ہُنٛد آب انو بیک وقت، کیٛاہ انو؟ وارِ وارِ نہٕ کینٛہہ، اِکوَٹے انو ستھ سمندر، دُنیاہُک سورُے آب۔ تُہۍ وٕچھِو سنجر کوتاہ چھُ آبس، یہِ آب چھُ کوتاہ؟ معموٗلی طوٗفان چھُ یِوان کُنہِ جایہِ، سمندرس چھِ لہر وۄتھان، سُہ چھُ مکانن تہٕ گاڑٮ۪ن پکناوان کاغذ ورقن ہٕنٛدۍ پٲٹھۍ برونٛٹھ برونٛٹھ۔ نہ حظ، گرینٕے چھُس، یہِ بُتھِ آو تہٕ پکناوان سیوٚدُے۔ یہِ گوٚو لہر ؤژھ أکِس حصس، ییٚلہِ سورُے سمندر وۄتھِ، یہِ کیٛاہ تھٲوِ بقایا؟ سورُے سمندرُک آب انو، ملٲیکس تھاوو منٛز اتھس منٛز نہ حظ کینٛہہ، یتھ نٮ۪ٹھٕ کِس نمس پٮ۪ٹھ۔ کیٛاہ؟ نٮ۪ٹھس چھُنہ نم؟ یہِ چھُ رٮ۪وایتس منٛز، یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ حوالہٕ دیُت مےٚ علامہ جلال الدین سیوطی صٲبُن رحمۃ اللہ علیہ۔ یہِ رٹہِ سُہ، نم کڑِ سُہ برونٛٹھ کُن۔ کیٛاہ کڑِ؟ ہاں، پننہِ نٮ۪ٹھُک نم کڑِ سُہ کِتھ کٲٹھۍ؟ ستھ سمندر یِن سُہ سورُے آب نمس پٮ۪ٹھ، اکھ قطرٕ پیٚیہِ نہٕ پتھر کِہیٖنۍ۔ یہِ وَنہِ یہِ نم کوٗتاہ بوٚڑ آسہِ، نٮ۪ٹھ کوٗتاہ آسہِ، اَتھٕ کوٗتاہ آسہِ، تہٕ أسۍ کَتہِ ہٮ۪کو وٕچھِتھ؟ أسۍ ہے ہارٹ فیل گژھو تٔتی۔ اس لیے فرموو ملٲیِک تھٲیِو کھٔٹِتھ۔ کیٛاہ تھٲیِکھ؟ ہِندو مہ ہٲیِکھ یہِ ملٲیِک۔ فرمووُکھ، ایمان اَن روحس پٮ۪ٹھ۔ کیٛاہ؟ تَمیُک تذکرٕ چھُ قرآن پاکس منٛز۔ ایمان اَن ملکن پٮ۪ٹھ، تَمیُک تذکرٕ چھُ قرآن مجیدس منٛز۔ زٕ ملک چھِ بیٚکٮ۪ن پٮ۪ٹھ، کرامن کاتبین، تِم چھِ لیکھان سورُے یہِ ژٕ کرکھ۔ ایمان اَن تِمن پٮ۪ٹھ۔ ییٚلہِ بب تہٕ مول نیران دُنیا منٛز، اَسہِ تہِ واتہِ سۄ وٲرۍ۔ ملٲیِک یِوان، تِم چھِ تُہُنٛد روح نِوان کٔڑِتھ بدنہٕ منٛز۔ تٔمِس چھِ وَنان ملک الموت۔ کیٛاہ چھِس وَنان؟ موتُک ملک، عزرائیل علیہ السلام۔ اے اِنسان، تٔمِس پٮ۪ٹھ اَن ایمان، تٔمِس پٮ۪ٹھ اَن، ییٚلہِ یقیٖن کر سُہ تہِ چھُ۔ اے اِنسان، ییٚلہِ قبرستان کُن پکناوان چھِ ژٕ میت، تٔمِس سۭتۍ چھِ دۄن قٕسمن ہٕنٛدۍ ملٲیِک آسان۔ کٔژن؟ اگر مرن وول نیکوکار آسہِ، صالح آسہِ، متقی آسہِ، پرہیزگار آسہِ، خدا دوست آسہِ، تیٚلہِ چھُس رحمتٕکۍ ملک سۭتۍ۔ کمِکۍ؟ اگر خدا رٔچھِن نافرمان آسہِ، گڑبڑی آسہِ، تیٚلہِ چھِس عذابٕکۍ ملک سۭتۍ۔ اے ایمان والہِ، یقین تہٕ پژھ کر یِمن ملٲیکن پٮ۪ٹھ۔ بیٚیہِ چھِ ژےٚ حفاظتہٕ خٲطرٕ ملٲیِک سۭتۍ، ایمان ان تِمن پٮ۪ٹھ۔ بیٚیہِ چھِ دِگرس بدل ملٲیِک یِوان، پرٛٲنۍ ملٲیِک چھِ کھسان آسمان۔ فجرس یِن بدل ملٲیِک، پرٛٲنۍ ملٲیِک کھسن، یِم برونٛٹھ ٲسۍ آمٕتۍ، یِمن چھِ وٲرۍ بدلان، یِمن چھِ وٲرۍ، ایمان ان یِمن پٮ۪ٹھ۔ اے انسان، ییٚلہِ ژےٚ قبرِ منٛز دفن کرنے گرِکۍ، تِم ییٚلہِ قبر برابر مۄکلاین کٔرِتھ، پتہٕ ییٚلہِ تِم واپس نیرن پنُن گرٕ کُن، ژےٚ ترٛاونے قبرِ منٛز، تورٕ یِنے زٕ ملٲیِک۔ کیٛاہ؟ زٕ ملٲیِک۔ اگر نیکوکار چھُکھ، تیٚلہِ یِن تِم حسیٖن شکلہِ منٛز، خوٗبصوٗرت شکلہِ منٛز۔ تِم واتن میتس نِش۔ روح انن سۭتۍ، سُہ ترٛووُکھ أمِس اتھ منٛز، ییٖتسٕے کالس آو روح تہِ۔ أمِس کرن کھڑا، ترٛےٚ سوال کرنس۔ کٔژ؟ وَن رۄب کُس چھُے؟ من ربک؟ وَن کتھ دیٖنس پٮ۪ٹھ اوسُکھ دُنیاہس منٛز؟ ما دینک؟ یُس صاحب اللہ تعالیٰ ہن تۄہہِ کُن سوٗزمُت اوس، اے انسان، تٔمِس متعلق کیٛاہ اوس چون عقیدٕ؟ یعنی پرٛژھنس حضرت رسول اللہ صلی اللہ علیہ وسلم متعلق۔ اگر أمۍ ترٛٮ۪شوٕنی سوالن جواب دیُت، دوٚپُس، من ربک؟ أمۍ ووٚن، ربی اللہ۔ دوٚپُس، ما دینک؟ دوٚپُن، دینی الاسلام۔ فرموس، ییٚمِس صاحبس متعلق کیٛاہ چون عقیدٕ، یہِ زانے نا؟ تٔمۍ ووٚن، ہذا محمد رسول اللہ صلی اللہ علیہ وسلم نبینا۔ یہِ چھُ سون نبی تاجدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس وَنہِ دوٚپنَس، آواز یی آسمان پٮ۪ٹھ، کیٛاہ؟ ییٖتسٕے کالس، صدق عبدی، کیٛاہ؟ میٲنۍ بنٛدن ووٚن پوٚز، میٲنۍ بنٛدن ووٚن، بٕے چھُس یِہُنٛد رۄب۔ یہِ اوس دیٖنِ اسلامس پٮ۪ٹھ اور أمۍ پرٛزنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ملٲیِک چھِس دَپان، اَسہِ تریو چانہِ بٕتھِ تل برونٛٹھٕے فِکرِ۔ اَسہِ تریو چانہِ بٕتھِ پٮ۪ٹھٕ برونٛٹھٕے فِکرِ، ژےٚ دِتُتھ صحیح جواب، ژےٚ دِتُتھ صحیح جواب۔ چلو، نم کنومۃ العروس، کر آرام، تھوٚکمُت چھُکھ ترٲوی پٔرۍ پٔرۍ، اشراق تہٕ چاش پٔرۍ پٔرۍ، گشت کٔرۍ کٔرۍ، بانٛگہٕ پٔرۍ پٔرۍ، تلاوت کٔرۍ کٔرۍ، روزدر روٗزِتھ تھوٚکمُت چھُکھ، طواف کٔرۍ کٔرۍ، نم کنومۃ العروس، شۄنٛگ مہرنہِ پٲٹھۍ۔ کیٛاہ شۄنٛگ؟ اور اے انسان، ایمان ان اتھ، کیٛاہ ان؟ اتھ ان ایمان۔ گوٚو ملٲیکن پٮ۪ٹھ چھُ ایمان انُن۔ مگر ملٲیک کر یِن بوزنہٕ؟ یِم یِن سٲری ملٲیک بوزنہٕ مرنہٕ وِزِ۔ تَمہِ ساتہٕ گژھِ نہٕ ہارٹ اٹیک کِہیٖنۍ۔ یے گُزریو وۄنۍ، وۄنۍ کیٛاہ ہارٹ اٹیک گژھِ أمِس؟ اوٚتام اوس اللہ تعالیٰ ہن یہِ سورُے کھٔٹِتھ تھوٚومُت۔ دوٚپنَس، امتحان مۄکلیو۔ ییٚلہِ امتحان گٔر چھِ واتان، توٚتام چھِ یِوان پیپر تھاونہٕ کھٔٹِتھ۔ ستن تہن تل چھِ آسان، سیٖل چھَس آسان پٮ۪ٹھٕ، ژوٗرِ ژوٗرِ چھِ پِلناوان، بڑٕ زبردست سِکیورٹی چھِ آسان، زبردست پیپر گوٚژھ نہٕ آوُٹ گژھُن کینٛہہ، لیٖک گوٚژھ نہٕ گژھُن کینٛہہ، گوٚژھ نہٕ سورُے کھٔٹِتھ روزُن۔ امتحٲنی حالس منٛز تِمنٕے برونٛٹھ کَنہِ لِفافہٕ نِوان پٮ۪ٹھ تھوٚد تُلِتھ، پیپر کڑان، ترٛاوان ٹیبلس پٮ۪ٹھ، چل لیکھ سا۔ تہٕ وۄنۍ کتھ چھُ کھٔٹِتھ تھاوُن؟ فرمووُس کہِ اے انسان، فکشفنا عنک غطاءک فبصرک الیوم حدید۔ از تام اوس چانٮ۪ن چشمن پٮ۪ٹھ پردٕ، ژےٚ اوس نہٕ کِہیٖنۍ یِوان بوزنہٕ، مگر وٕنکیٚس ووت سُہ وقت، اَسہِ تُل چانیو چشمو پٮ۪ٹھ پردٕ تھوٚد، ژےٚ آوُے سورُے بوزنہٕ، یہِ نہٕ از تام بوزنہٕ اوس یِوان کینٛہہ۔ تہٕ بہرحال، اگر انسان روحس پننِس وٕچھِ، کتھ وٕچھِ؟ سُہ گژھِ دیوان، مۄکلیو قصے۔ وجہ، روح چھُے تیُتھ۔ یِتھے کٔنۍ اگر قرآن پاکُک باطن یتھ دُنیاہس منٛز ظٲہِر گژھِ، کیٛاہ گژھِ؟ گژھِ ظٲہِرس منٛز۔ دُنیا روزِ نہٕ کُنہِ۔ یوٗتاہ أسۍ دُنیہٕکۍ تِم انوارات چھِ اتھ منٛز۔ بیٚیہِ چھُ چوٗنٛکہِ امتحان، کیٛاہ چھُ؟ تیٚلہِ امتحانٕے روزِ نہٕ۔ غٲبس چھِ پژھ کرٕنۍ۔ سوال، یہِ چیٖز کتہِ گژھِ وۄنۍ ظٲہِر؟ یہِ گژھِ ظٲہِر جنتس منٛز۔ کتھ منٛز؟ جنتس منٛز۔ جنتس منٛز کِتھ کٔنۍ گژھِ ظٲہِر؟ جنتین کرن جمع أکِس باغس منٛز، پارکہِ منٛز۔ ییٚتِچ پارک نہٕ کینٛہہ، جنتٕچ پارک۔ نوٗر چھِ آسان کُرسی، نوٗر چٮ۪ن کُرسین پٮ۪ٹھ آسان بِہِتھ جنتی۔ اوٚبُر کھسہِ، تَمہِ منٛز پیٚیہِ عطر۔ کیٛاہ؟ عطر، بٲرِش، معموٗلی معموٗلی۔ ییٚتِچ بٲرِش نہٕ کینٛہہ، کَلہٕ پٮ۪ٹھ گژھٮ۪س کھۄرَن تام کُنُے سرٛان، نہ، ہلکا ہلکا، یِتھ کٲٹھۍ گۄلاب پَش چھِ رَٹان اَتھَس منٛز تہٕ دِوان چھِ چھَکھ۔ سانہِ چھِ شبس منٛز دِوان پتہٕ یِمن چھکھ یِمن نِندرِ والٮ۪ن، تاکہِ یِمن گژھِ نِندٕر ژلٕنۍ۔ گۄلاب عٲرق تھاوان کتھ منٛز؟ گۄلاب پاشس منٛز۔ تتھ چھُ آسان دم زیوٗٹھ تہٕ دِوان چھکھ یِتھ کٲٹھۍ، سُہ دوٗر تام گژھان۔ تتھ چھُ آسان پٮ۪ٹھ کُن سُہ پیالہٕ ہیوٗ بنٲیِتھ، تتھ چھِ آسان لۄکٕٹۍ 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 گٔدۍ کٔرِتھ، تاکہِ یِکوَٹے پیٚیہِ نہٕ کینٛہہ۔ یِتھَے کٔنۍ گۄلاب پاشٕکۍ پٲٹھۍ عطر یِوان چھکنہٕ۔ مگر یہِ آسہِ اوٚبُر، ییٚتیُک اوٚبُر نہٕ کینٛہہ، سمندر منٛز کھسہِ۔ یہِ اوٚبرٕچ شکل آسہِ اَتھ منٛز۔ اَمہِ پتہٕ یی آواز، "السلام علیکم یا عبادی۔" کیٛاہ آواز یی؟ "السلام علیکم یا عبادی۔" اَمیُک معنی کیٛاہ گوٚو؟ میانیو بندو، سلام ٲسِنو۔ کیٛاہ ٲسِنو؟ سوال، یہِ کُس وَنہِ میانیو بندو سلام ٲسِنو؟ یہِ کرِ سلام اللہ تبارک تعالیٰ۔ یہِ مضموٗن چھُ قرآن پاکس منٛز، "سلام قولا من رب رحیم۔" ملائک تہِ کرِ یِمن، ملائک جنتین سلام، "ادخلوها بسلام۔" مگر پروردگار تہِ کرِ یِمن کیٛاہ؟ سلام، پننٮ۪ن نیک بندن۔ الحمدللہ۔ توے چھُ جنتس ناو دارالسلام۔ کیٛاہ؟ یہِ کتہِ چھُ لیکھِتھ؟ قرآن پاکس منٛز، "واللہ یدعو الی دار السلام۔" اے دُنیہٕکیو لوٗکو، پروردگار چھُنہٕ تۄہہِ جہنمس کُن بُلاوان کینٛہہ۔ نعوذ باللہ من ذالک۔ سُہ چھُنہٕ پننٮ۪ن بندن دعوت دِوان، "ہے ؤلِو میانیو بندو جہنمس گٔژھِو۔" نہ۔ "واللہ یدعو الی دار السلام۔" پروردگار چھُ آلو کران، کیٛاہ کران؟ بُلاوان لُکن جنتس کُن۔ کیٛاہ؟ اے میانیو بندو، ؤلِو جنتس أژِو، ؤلِو جنتس أژِو۔ پتہٕ فرمایہِ اللہ تعالیٰ جنتس منٛز، اے جنتیو، تۄہہِ ما گژھِو کینٛہہ؟ تۄہہِ ما؟ جنتی دَپَس، اَسہِ نہ حظ چھُنہٕ کِہیٖنۍ ضروٗرت۔ کیٛاہ؟ سبحان اللہ، کیٛاہ انتظام آسہِ؟ اگر ییٚتہِ بالفرض وٕنۍ اَسہِ آواز یی ییٚمہِ دارِ کِنۍ یا ییٚمہِ دارِ کِنۍ، دَپہِ، میٛانیو بندو، تۄہہِ ما گژھِوٕ کینٛہہ؟ میٛانیو بندو، تۄہہِ ما؟ بہٕ دَپَس، پروردگارا، 2 منٹ دِ مےٚ فرصت۔ کٔژ؟ بہٕ کَڑٕ قلم تہٕ کاغذ، بہٕ لیکھٕ آیٹم۔ کیٛاہ لیکھٕ؟ زبٲنی کوتاہ ووٚنُس؟ یوٗت بوٚڑ لِسٹ نِمہٕ بہٕ لیکھِتھ۔ اَسہِ چھُنہ نیُن لیکھِتھ؟ اہن حظ، ییٚمِس نوکری چھِ، لیکھِ نوکری تہِ، بیٚیہِ دَپہِ، وٕنکٮ۪س چھِ غنیٖمت، فری سیل چھے، کیٛاہ چھے؟ ہاں، کارڈ روٚستُے۔ گوٚو، دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ بنٛدٕ یُس دَپہِ، مےٚ چھَنہٕ ضوٚرَتھٕے۔ وۄنۍ نہ حظ، ییٚمِس نہٕ صحت، سُہ منٛگہِ نا صحت۔ ییٚمِس نہٕ روزگار، سُہ منٛگہِ نا روزگار۔ ییٚمِس نہٕ اولاد، سُہ منٛگہِ نا اولاد۔ ییٚمِس نہٕ بِچٲرِس دِلَس قرار، سُہ منٛگہِ نا دِلُک قرار۔ ییٚمِس نہٕ پوٚرُن چھُ، سُہ منٛگہِ نا پوٚرُن۔ اگر کانٛہہ بُڈٕ آسہِ، تٔمِس آسہِ نہٕ کِہیٖنۍ، توتہِ دَپہِ، مےٚ دِیٖزیو وٲنی، کیٛازِ؟ وۄنۍ ٲس کَتھ۔ دَپٮ۪س، بیٚیہِ ما گوٚژھ ما کینٛہہ؟ دوٚپُس، نہ حظ، ہٮ۪کتھا گٔژھٕم وُدٕج۔ وۄنۍ چھَم دَنٛدَن کَمٕے پَہَن ہٮ۪کَتھ، کیٛازِ وۄنۍ پیوٚو نایہِ پھوٚل تہِ ژاپُن۔ دُنیاہَس منٛز آسہِ نہٕ کٕہٕنۍ سُہ اِنسان یُس دَپٮ۪س، پروردگارا، مےٚ چھَنہٕ ضروٗرت کِہیٖنۍ۔ گوٚو، ضروٗرت آسٮ۪س، ضروٗرت۔ مگر جنت چھُ تیُتھ، اللہ تعالیٰ فرمایہِ، میانیو بندو، تۄہہِ ما چھو ضروٗرت کینٛہہ؟ بندے دَپنَس، اے پروردگار، اَسہِ چھُنہٕ کِہیٖنۍ ضروٗرت، اَسہِ چھُنہٕ۔ دوٚپُن، منٛگہوس تہٕ منٛگہوس کیٛاہ؟ منٛگہوس صحت، سُہ چھُنہٕ دیُتمُت برونٛٹھٕے۔ منٛگہوس مکان، یوٗت دُنیا، تَمہِ کھۄتہٕ 10 گُن چھِ أکِس لۄکٹِس لۄکٹِس دیُتمُت اللہ تعالیٰ ہن جنت۔ تہٕ منٛگہوس کیٛاہ؟ جنتی دَپنَس، پروردگارا، کِہیٖنۍ۔ صاف کَتھ چھِ، یہِ چھِ رِوایتَس منٛز، کِہیٖنۍ۔ اللہ تعالیٰ فرمایہِ، اے میانیو بندو، آز دِمو بہٕ تۄہہِ نعمت اکھ۔ کیٛاہ دِمو بہٕ؟ سۄ چھِنہٕ مےٚ آز تام تۄہہِ دِژمٕژ کِہیٖنۍ۔ بندٕ سونٛچان، پروردگار دی کیٛاہ؟ کیٛازِ اَسہِ چھِ پتہ نعمتہٕ چھِ یِمے ٹنٛگ، ژوٗنٛٹھۍ، کیلہٕ، ڈراے فروٹ، فریش فروٹ، مکانہٕ، قٲلیٖن، صحت۔ یہِ چھُ تٔمۍ برونٛٹھٕے دیُتمُت، وۄنۍ کیٛاہ دی؟ اللہ تعالیٰ فرمایہِ، آز دِمو بہٕ سۄ نعمت۔ تۄہہِ چھا دھیان مےٚ کُن؟ بندو، سۄ نعمت دِژ نہٕ وُنہِ تۄہہِ کینٛہہ۔ ییٚلہِ بہٕ تۄہہِ سۄ نعمت دِمو، یِم مےٚ نعمتہٕ تۄہہِ اَمہِ برونٛٹھ دِژمٕژ چھو، کیلہٕ، سنتر، دۄد، ماچھ، یِم سٲری چیٖز، پلو پوشاک، تِم سارے نعمتہٕ سۄمبرٲیِتھ باسنو تۄہہِ تَتھ برونٛٹھ کنہِ حقیٖر۔ کیٛاہ؟ معموٗلی۔ کیٛاہ باسن؟ معموٗلی، بے حیثیت۔ سۄ نعمت دِمو بہٕ تۄہہِ۔ بندس، پروردگارا، وۄنۍ فرماو ژٕے تیٚلہِ کیٛاہ دِکھ؟ اَسہِ لڑایے پنٕنۍ کِنۍ عقل، مگر اَسہِ آو نہٕ عقلہِ منٛز۔ اَسہِ دَپیو دی تہٕ دی کیٛاہ؟ رۄب فرمایہِ، اے میانیو بندو، دُنیاہَس منٛز ٲسِو تُہۍ قرآنِ پاکٕچ تلاوت کران، بہٕ اوسُس بوزان، بہٕ اوسُس بوزان۔ سُہ چھُ سورُے بوزان، مگر تلاوت چھُ بوزان خاص طور۔